او یس، بابر اعظم لگو چوکہٕ۔ آز وانی بس نہٕ یِوان۔ بس ہے بوزُن وٕچھے آرام سان۔ او، وٕچھ وۄنۍ میچ۔ ژٕ کیٛاہ کران گوٚبرا؟ اَوٕ میچ وٕچھان۔ ژےٚ کیٛاہ کمرٕ ومرٕ ترٛوومُت، زَن چھُ خۄدا رٔچھِن بۄن گوٚمُت، ژےٚ کیٛاہ دٔلیٖل گٔے؟ مےٚ وَن تہٕ، نٮ۪ماز پٔرۍ زا اِمام صٲبَے تھوٚک وۄنۍ سٲربان ڈوٗنۍ منٛز چھُنہٕ کٕہٕنۍ ییٚتہِ۔ آز چھُ یَلہٕ صُبحٕکۍ پٮ۪ٹھ چھےٚ پَرنی نٮ۪ماز۔ یا ژٕ کیٛاہ شیطان چھُکھا؟ آز چھُکھ یَلہٕ تہٕ پَگہٕکۍ پٮ۪ٹھ چھُکھ بنٛد، تَمہِ آیہِ چھُکھ وَنان۔ وۄتھ تھوٚد، وۄتھ تھوٚد۔ وۄتھ پَر نٮ۪ماز، ژیر ہا گوٚو۔ ہے، تَلہ پَگہٕکۍ پٮ۪ٹھ چھِ ماے آسان، پَگہٕکۍ پٮ۪ٹھ پَرٕ بہٕ، بہٕ نا پَرٕے نا۔ یا وۄتھ تَمہِ خٲطرٕ چھِ مےٚ سٔجیٖل تھٲومٕژ، نٮ۪ماز رَٹ ییٚتھی، مےٚ چھےٚ پَے بہٕ کَرَے ژےٚ۔ ہے، پَگہٕکۍ چھِ روزدار روزٕ بہٕ۔ پَرٕ ہا نہ پَرٕے نہٕ بہٕ۔ بیٚہہ پَتھر، چانہِ خٲطرٕ چھےٚ مےٚ سٔجیٖل تھٲومٕژ، بیٚہہ۔ ہے، مےٚ کیٛاہ بۄچھِ لَگان؟ ہے، بیٚہہ پَتھر، دوٚپمَے سٔجیٖل چھےٚ۔ وٕچھے بہٕ میچ کوٚت ووت، بابر اعظم ہے گِنٛدان چھُ۔ یہِ گوٚو بَتہٕ۔ 10 مۄکلاوان، کھیٚیہِ زِ اَکھ ڈَبہٕ۔ بیٚیہِ 10 مۄکلاوان، کھیٚیہِ زِ بیٛاکھ ڈَبہٕ۔ بوٗز تہٕ، یَتھ منٛز چھُ بَتہٕ بٔرِتھ۔ مےٚ لَگی توتہِ بۄچھِ۔ یہِ چھُ مُنُل آسان روٚنمُت، کٔمۍ؟ مےٚ لَگی توتہِ بۄچھِ۔ چانہِ خٲطرٕ چھُ مےٚ تھوٚومُت سپیشل چیٖز اَکھ أنٛدرٕ کَنہِ، سُہ دِمے بہٕ تورٕ۔ کیٛاہ؟ گوٗرۍ، بیٚیہِ کیٛاہ؟ وَتھ، وَتھ جلدی پَہَن۔ زیادٕ چھُ ہُم پٲٹھۍ روشن۔ روزدار چھا روزُن کِنہٕ زَن چھُ پہاڑ اَکھ پاوُن؟ نیر جلدی یی زِ۔ نیر، اگر چلیو وُنہِ أنٛدرٕ کَنہِ ژےٚ۔ وقتِ سحر۔ پتہٕ کر وۄنۍ جناب۔ او، ؤتھِو اولادو۔ اولادو۔ ہے، یِمے چھِ شٔنگِتھ۔ زَنَے چھےٚ مٲنٛزِ راتھ چَلان، یِمَن نَے کانٛہہ خیالا سحر چھُ کھیوٚن۔ ژٕ وٕچھ، یِمے چھِ کھرٛۄکھ ماران۔ زَن چھُ گُرِس گوٚمُت گنٛڈ، تَمہِ آیہِ چھِ یِم کھرٛۄکھ ماران۔ ہے، اولادو۔ یِم وۄتھن نہٕ یِتھ کٔنۍ کِہیٖنۍ۔ ییٚلہِ بہٕ یِمن مٕژباگ اوس، ییٚتہِ کوٗتاہ بِستر توٚت، ییٚتہِ ہے چھِ باسان گرٛیٖڈ زَن أنٛدرٕ کَنہِ۔ ہے، ؤتھِو اولادو۔ ایو، پانو، ایو، پانو۔ اولادو تہِ چھُ بِستر تۄترومُت، ییٚتہِ چھِ پانے کھسان نِندرِ، ییٚتہِ چھَنہٕ أچھ ٹوہٕچ تہِ ضوٚرَتھ کینٛہہ، ییٚتہِ چھِ پانے نِندرِ موت گژھان۔ ہے، ژیر تہِ گژھِ واریاہ۔ اوہ، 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 گۄڈٕ کُملیے مےٚ لڑکان یِم تَتہِ بِستر سۭتۍ۔ ہے، ؤتھِو اولادو۔ ہے، ؤتھِو، ژیر ہا گوٚو۔ کٔمۍ گوٚو؟ یا کٲنٛسہِ نا نی گوٚو، یا مُنو جلدی وۄتھو، سحرا مۄکلو سارنٕے چٮ۪تھ۔ تۄہہِ کوٚرنو وۄنۍ بیٛاکھ چھِ یہِ کھر شۄنٛگِتھ۔ زَن چھُنہٕ أمِس سایَن پٮ۪ٹھ آسان تھَکھ گٮ۪ونَس پٮ۪ٹھ۔ ژٕ وٕچھ شۄنٛگِتھ کَمہِ آیہِ چھُ۔ ہے، ژوٗر کَتہِ چھُ؟ کَتہِ چھُ ژوٗر؟ یا ژوٗر نا چھُنہٕ، کوٚر ژوٗر، خجلا کوٚروس۔ اچھا، صُبحٕچ چاے چیٚنۍ پَتہٕ ییٚتٮ۪تھ۔ ہاں، پٔکِو ہاکھ، تۄہہِ کوٗتاہ چھُ مےٚ روٚنمُت، تۄہہِ کھٮ۪وو آز ہاکھ، بیٚیہِ بَتہٕ، پٔکِو۔ شیرکِو وۄنۍ جلدی پَہنَتھ، نٮ۪مازِ تہِ گوٚو ژیر۔ سُہ نہ اوٚبُے، سۄ چھےٚ زٕلان سَلاڑے گۄگلہِ، سۄ چھےٚ زٕلان۔ پاپا، ژٕ چھُکھ بٔلۍ بکواس کران۔ ژےٚ بَنہِ نا رفیق پُجَس نِش اَنُن ماز پاوا، روزدَرے روزُن چھُ، بوٚڑ دۄہ چھُ۔ ییٚتہِ گوٚو کَتھ ٲسٕے چٲنۍ مٲلۍ أنۍمٕتۍ۔ یہِ اوٚبُے چھُ میٖٹھ آسان، تَوَے رَننو مےٚ اَتھ تہِ مٔدریر آسان اَصٕل۔ مےٚ دوٚپ، اَتی روزیو مٔدریر، اَمیُک مُشُک روزیو کم سے کم دۄن ترٛٮ۪ن ؤرِین۔ یہِ آوٕے مےٚ تِتھ کٔنۍ وُزناونہِ، مےٚ دوٚپ، گانہٕ وُزنِکۍ سٲری تیٖر۔ یو، بہٕ کیٛاہ کرٕ، بکواس۔ اوٚبُج، اوٚبُج کُس کھیٚیہِ ژےٚ؟ روزا بوز اَکھ کَتھ۔ صُبحٕکۍ پٮ۪ٹھ روزے بہٕ تیٚلہِ روزدار، تیٚلہِ روزے بہٕ روزدار، ییٚلہِ ژَرمَن پاو آسہِ۔ ہے، بہٕ روزے تیٚلہِ روزدار۔ آ، پَتہٕ یا صُبحَس نِم ہورٕ، گوٚبرا بَتہٕ کھیوٚو۔ ٹھیٖک، ٹھیٖک، اَسہِ نہ چھُنہٕ بَتہٕ کھیوٚن، ہے، وقت۔ پَتہٕ ہسا گژھو نٮ۪مازِ۔ ہے، چاے دِمو بہٕ گوٚبرا بَنٲیِتھ۔ ہے، اَسہِ چھَنہٕ چیٚنی۔ ہے، تۄہہِ نہ دٔریو نہٕ۔ وَلہٕ شہرِ وۄنۍ مےٚ ہوکُے ہو، اوٚتُے تہِ۔ ہے، ژٕ کیٛازِ چھُکھ یُتھُے؟ ژےٚ بَنہِ نا ماز پاوا اَکھ اَنٕنۍ؟ آ، مےٚ وَن تہٕ ژٕ مہربٲنی کٔرِتھ اَکھ کَتھ۔ بہٕ اوسُس کھسان برونٛہہ جنگل۔ بہٕ اوسُس تورٕ موشا ووشا والان، کھٮ۪وان ٲسۍ۔ تَتھ ژٕ چھُکھ وُنہِ تَتھ زمانَس سۭتۍ، یِمَن بَنی نا ژےٚ ماز پاوا۔ آز چھُنہٕ سُہ وقت۔ ژےٚ پَے چھے نیٚبرٕ کُس وقت چھُ۔ آز چھُنہٕ سُہ وقت، آز چھُ پٮ۪وان نِباوُن۔ گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ۔ اَتہِ کیٛاہ نِباوو؟ یہِ چھا أزکہِ پٮ۪ٹھ کیٛاہ نِباوو اَتہِ؟ ہے، یہِ چھا روزدار روزُن؟ یِمن گوٚژھ یہِ أزکٮ۪ن آسٕنۍ گۄڈٕ ستھ سِنۍ اَدٕ روزنے روزدار۔ نَتہٕ کیٛاہ؟ بہٕ چھُس دَپان بَنہِ کیٛاہ یِمن؟ وۄنۍ کھٮ۪مہٕ بہٕ کُنہِ سۭتۍ شیرِ زٕ اوٚبُج ووٚبُج تہِ تھایہِ مےٚ۔ وَلے۔ ہے، بۄچھے لٔج مےٚ۔ بہٕ موٗدُس، بہٕ وٕچھِ گۄڈٕ ٹایم کیٛاہ آو۔ اوہ، اوہ، ییٚتہِ وُنہِ 12 گٲنٛٹہٕ چھِ، نہ بیٚہن۔ ییٚتہِ چھِ کیٛاہ تام نار۔ آسان بہٕ چَمَے ترٛیش دام، وٕچھان تہِ چھُنہٕ کٕہٕنۍ۔ کیٛاہ کران؟ ژٕ چھُکھ نا روزدار؟ بہٕ چھُس گۄڈٕ کران بُتھ، بہٕ اوسُس بناوان۔ مےٚ یہِ کُس روزدار بنووُتھ؟ ژےٚ چھُ بالٹیٖن اوس تھوٚمُت دۄہو کھۄتہٕ، ژٕ چھُکھ سورُے چوٚمُت۔ بہٕ اوسُس کۄلگٲمِس کران۔ کیٛاہ کران؟ ژٕ چھُکھ کران۔ ژےٚ چھُ بالٹیٖن۔ ہتھ، ہتھ، ہتھ۔ کٔرِو، کٔرِو۔ کیٛاہ واتَس؟ نَتہٕ کَرے مےٚ کوٗتاہ، مےٚ کوٚر۔ یا بہٕ تھاوناوَے ٹرٛٮ۪ک پیٚٹھۍ چَنٛد، بہٕ کَڑناوَے خوٗن تام واپَس۔ آز مےٚ ترٛیش۔ ہے، بَبرے، مےٚ منٛز ترٛایَل۔ کیٛاہ چھُکھ مےٚ کٔرِتھ، ہا؟ ہا؟ بَبرے، مےٚ منٛز ترٛایَل۔ ماینَس چھُکھ وٕنکٮ۪س تھاوان۔ مےٚ نا ترٛایَل، بَبرے، نٮ۪ماز۔ نٮ۪ماز تہِ پٔر۔ ہا؟ دۄہ گوٚو مےٚ برداش کران، مگر نشہٕ کھوٚت زبردست، ہاں۔ گۄڈٕ یِوان نظر یِوان دَنٛدَن وُنٛد یِوان چھِ کینٛہہ تھَبہِ نٮ۪بر کٔڑِتھ۔ پَتہٕ چھُ سہلٕے، کیٛازِ ڈِسٹرب تہِ گژھِ نہٕ گژھُن کینٛہہ۔ وٕچھان تہِ چھُنہٕ کٕہٕنۍ، ہمساے چھِ ژٔلمٕتۍ۔ ژےٚ پانہٕ لگان سۄ ژوٗرِ ژوٗرِ گولڈن رژھا اکھ۔ نہ ٹوٹھا، یہِ چھا جٲیِز؟ ہے، مےٚ أتھۍ ترٛیش چیٚیہِ ژےٚ مےٚ واپس کٔرِتھ سۄ۔ ژےٚ چیٚیَتھ سۄ، بیٚیہِ چیٚیَتھ ژٕ نیٚبرٕ کَنہِ سۄ۔ مےٚ چھِ أنۍ یہِ ژھۄپہٕ کٔرِتھ ناشتہٕ کِنۍ تہٕ اَکھ تھوٚو مےٚ ییٚکیٛاہ دَنٛدَن پٮ۪ٹھ تہٕ بَس۔ اگر ژےٚ پتہ ٲسی، بہٕ نا ہٮ۪کہٕ نہٕ دٔرِتھ، ژےٚ کیٛازِ کھیوٚوُتھ سُہ؟ ہے، بہٕ چھُس دٔرِتھ، مےٚ کیٛاہ چھُ؟ بہٕ چھُس اَصٕل پٲٹھۍ دٔرِتھ۔ مےٚ کَرِ ٹوٹھا، یہِ چھِ غلط، یہِ چھِ غلط۔ پَرِ ہے بانٛگ، وۄتھ پَر نٮ۪ماز۔ منٛدچھان نا چھُکھ نہٕ۔ بٔڑیومُت مۄہنیوٗ چھُ گوٚمُت دَربٕدَر، وۄتھ۔ اہنا، بہٕ تہِ پھسیوس، ہاں۔ اگر مےٚ یہِ ژُرٕ ژُرٕ لٲج کٔرِتھ، ٲخٕر کار کُنہِ نتہٕ کُنہِ دۄہ پھسہٕ بہٕ۔ بیٚیہِ تھاوٕ بہٕ ژھٮ۪پھے وٮ۪پھے اورٕ یورٕ کُنہِ جایہِ، ییٚتہِ گٔے ڈِسٹرب۔ نہ، بہٕ وۄنۍ سَتیوس۔ اے، وُنہِ چھِ 8:30 گٲنٛٹہٕ، خۄدایا۔ چھُنا صلاح؟ بہٕ کَرے کسٹمر سٕے حالَس فون۔ مےٚ باسان تی گژھِ ٹھیٖک۔ ہیلو۔ ہیلو فرمائش، ہیلو فرمائش میں آپ کا خیر مقدم ہے، میں ہوں آپ کا ہوسٹ آر ڈی ساحل، کیا سننا چاہتے ہو؟ نہ، مےٚ ؤنۍ تو گۄڈٕ تُہۍ کَتھ اَکھ۔ ہاں۔ ییٚلہِ تہِ أسۍ فون ٲسۍ کران، اَتہِ ٲس تُلان کوٗر۔ آز کیٛازِ تُل نہٕ کورِ؟ تٔمِس گٔے ٹرانسفر۔ وَن سا، تۄہہِ کیٛاہ چھُو بوزُن؟ ہے، أسۍ چھِنہٕ یَژھان کِہیٖنۍ بوزُن۔ اچھا۔ بہٕ موٗدُس وۄنۍ یَپٲرۍ۔ ٹھیٖک۔ مےٚ بوزنٲیتو شام بانٛگ۔ سۄ چھَنہٕ وٕنکٮ۪س چٲنِس نمبرَس پٮ۪ٹھ ایویلیبل کینٛہہ، سۄ گژھِ برابر شام چہِ 7:30 تُہٕنٛدِس نمبرَس پٮ۪ٹھ ایکٹِویٹ۔ نہ، ژٕ کَمہِ لوگُکھ مُلٲزِم؟ بیٚیہِ چھِ آز کَتھٕ کران۔ بہٕ چھُس لوگمُت پَنٕنۍ تقدیٖرَن مُلٲزِم۔ ہے، مےٚ بوزناو سا شام بانٛگ۔ سُہ ہسا گژھِ برابر 7:30 شام چہِ ایکٹِویٹ تُہٕنٛدِس نمبرَس پٮ۪ٹھ۔ ہے، کر سا بکواس بنٛد، ہے، کر سا بکواس بنٛد۔ بیٚہہ سا، ہے، بیٚہہ سا۔ او ہو۔ ہیلو، فرمائش میں کَتھ۔ أمۍ تہِ مون نہٕ اَتہِ کِہیٖنۍ۔ چھُنا صلاح، بہٕ نٮ۪بر کُنُے چکرا۔ ہے، وُنہِ چھِ 6 گٲنٛٹہٕ، اس لیے بہٕ دِمے نٮ۪بر کُنُے چکرا۔ سۄ تہِ اوس یَپٲرۍ قہر، اوہ، اوہ، اوہ۔ پانہٕ زَن چھُ مےٚ یٔڈ منٛز دوا چھکان، مےٚ چھُ موٹر پٲٹھۍ گژھان گٕر گٕر۔ گۄڈٕ وٕچھے بہٕ ٹایم کوٚت ووت۔ ہے، بجا، وُنہِ چھِ افطارس 31.5 مِنٹ۔ زَن چھُ مےٚ گژھان گٕر گٕر۔ ہے بیا۔ ہے، آوکھا، کَتہِ اوسُکھ؟ ہے، بہٕ آوُس دۄدٕ پتھرِ پٮ۪ٹھ پایدٔلۍ، مےٚ دوٚپ ٹایم گژھِ، ٹایمٕے نَے چھُنہٕ گژھان۔ ہے، اَتھ کیٛاہ ٹایمٕے نَے چھُنہٕ گژھان؟ کُس ٹایم کوٚت ووت؟ ہے، یہِ کیٛاہ وُنہِ حظ چھِ 31.5 مِنٹ، اَتھ چھُ وُنہِ۔ او، کاکہٕ، مےٚ حظ چھِ قہر کیٛاہ۔ ژےٚ چھے پتہ، یُس اِنجن چھُنہ سُہ گٕر گٕر آسان گژھان، آ۔ سُے چھُ مےٚ یورٕ گژھان گٕر گٕر آسان۔ ہے، مےٚ چھُ گٕر گٕر گژھان۔ ژٕ کر کٲم۔ ہاں۔ یہِ مےٚ روٗس پٮ۪ٹھ پھیٖرِتھ، بہٕ چھَس تیُتھ کلمہ گژھٮ۪س کینٛہہ۔ بہٕ کرے۔ ہے، بیٚیہِ نظر گۄڈٕ۔ ہے، وُنہِ چھُ گوٚمُت اَکُے سیکنڈ۔ اَکُے سیکنڈ ہا گوٚو۔ یہِ مےٚ روٗس پٮ۪ٹھ پھیٖرِتھ، آ، بہٕ دِمے تَمہِ تانہِ پٮ۪ٹھ۔ بہٕ کرے ییٚتی اورٕ یورٕ، ہاں۔ تُل سا، بہٕ نیرٕ، بہٕ نیرٕ۔ اہن، مےٚ آو تہِ سۄ تہِ اَنان۔ وۄنۍ تام زٔمیٖن اورٕ یورٕ مےٚ گژھِ دانہٕ۔ آ، وۄنۍ چھُ مۄکلان۔ ہے، بہٕ ہا کوٚت گوٚو ٹایم؟ ہے، بیٚیہِ روٗس پٮ۪ٹھ تہِ آوُس پھیٖرِتھ، ژٕ وٕچھُکھ بہٕ کیٛاہ۔ ہے، بہٕ چھُس یِتھ کٔنۍ بۄچھِ ہا مۄکلان۔ ژٕ اوسُکھ تَمہِ دۄہ یی کران۔ اَدٕ کیٛاہ؟ پَتہٕ وٕچھ سا، گۄڈٕ وٕچھ سا ٹایم۔ وُنہِ چھُ اَکوے مِنٹ گوٚمُت۔ ہے، وۄنۍ کیٛاہ کَرو؟ ہے، بہٕ وَنَے گٔے۔ ہے، بہٕ وَنَے بیا کَتھ اَکھ۔ وَنہٕ۔ یہِ چھِ انگریزن ہِنٛز چال۔ یَتھ ماہِ رمضانَس منٛز أنِکھ چیمپِیَن ٹرافی۔ سٲری چھِ وٕچھان سُے، أسۍ چھِ أنٛدرٕ کَنۍ دربٕدر۔ ہے، کیٛاہ مےٚ چھا باسان، یہِ چھِ امریکہٕچ چال۔ یہِ چھِ یِمن وۄنۍ نہ چال۔ بَجے نِش چھَنہٕ۔ ژٕ کر کٲم۔ ہے، بہٕ دِمے ژےٚ ٹایمَس نظر۔ ژٕ وٕچھ، ژٕ وٕچھ۔ تہٕ افطارَس اوس کَمٕے ٹایم، کیٛاہ؟ آ۔ بہٕ تہٕ موج ٲسۍ أنٛدرٕ کَنہِ۔ مگر أسۍ أسۍ بیٚہمو تِمنٕے نِش، کرو افطارٕچ تیٲری، ہاں؟ ٹھیٖک حظ چھُ، وۄتھ، وۄتھ، وۄتھ۔ وقت چھی وقتی ہا مُسلمانو، گٔژھِو بیدار۔ ہے ٹوٹھا، ژٕ کیٛاہ ییٚتہِ کران؟ موج کَتہِ؟ کیٛاہ کران؟ تُہۍ کیٛاہ کرنہِ آیہِ؟ تۄہہِ ما باسیو مول تہِ کھٮ۪وان کَٹھ تہٕ کۄکَر تہٕ؟ ہے نا، اَسہِ آو وۄنۍ افطارَس سۭتۍ نا کَمٕے ٹایم، تَوَے۔ اچھا، اچھا، تیٚلہِ گوٚو اَصٕل۔ مےٚ چھُ اَدٕ یور کوٚت آیِو؟ پٔکِو، ؤتھِو، أسۍ گژھو مسجد منٛز، تٔتی پَرو نٮ۪ماز، بیٚیہِ کَرو افطار تٔتی۔ ہے، مےٚ دوٚپ ٹوٹھا ژےٚ آسَن کھٔزٕر ؤزٕر أنۍمٕتۍ۔ بیٚیہِ ہٮ۪نہٕ گنٛڈٕ وٮ۪نٛڈٕ۔ ہے، بابا، تَتہِ چھِ آسان خۄدایَن کٔرمٕژ پَنٕنۍ۔ ییٚتہِ چھُنہٕ کِہیٖنۍ، ییٚتہِ چھُ ژور پَتھر۔ گژھِ نہٕ پریشٲنی ہِنٛدۍ، ہُہ چھُنہٕ، یہِ چھُنہٕ۔ اَتھ چھُ اللہ تعالیٰ کران پَنٕنۍ کار۔ تُہۍ پٔکِو مےٚ سۭتۍ، أسۍ پَرو گۄڈٕ نٮ۪ماز، اورٕ یِمو، افطار کَرو آرام سان ییٚتہِ نَسٕے۔ تیٚلہِ کَرو مسجد منٛز افطار۔ مسجد منٛز کَرو۔ ہے، وَتھ ژٕ تورٕ، ژٕ پَکان چھِ أسۍ۔ وَتھ، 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 وَتھ۔ أتی وَنان سٲری مٲلۍ پوٚت۔ مےٚ باسان ییٚتۍ بیٚہمو۔ ییٚتہِ چھِ وٕشنیر تہِ اَصٕل۔ ژےٚ پانہ بیٚہہ سا ژٕ گۄڈٕ۔ یوٗت کال یِم تہِ اورٕ، خبر کھیوٚوُکھ بَتہٕ پھوٚلہ وَتہٕ پھوٚلہ اَپارِ کَنٮ۪تھ۔ موج بِچٲر ٲس کَران۔ ہے، ژٕ، ژٕ۔ أژِو سا گوٚبُر۔ وٕچھ، آز چھُس بہٕ خۄش، ییٚکیٛاہ نٮ۪مازا پوٚرُو۔ وَلا، وَلا، بیٚہہ ییٚتھَس، بیا۔ ؤلِو بِہِو، بِہِو، بِہِو گوٚبرا ییٚکیٛاہ یوکُن نزدیٖک پَہَن۔ وٕچھ، یَتھ ماہِ رمضانَس کوٗتاہ۔ مگر کُس سکوٗن چھُ یَتھ ماہِ رمضانَس ٹوٹھا؟ آ۔ تُہۍ چھِو پَتہٕ گۄڈٕنِکۍ دۄہ چھِ یِوان تھوڑا سختی۔ آ، گۄڈٕنِکۍ دۄہ چھِ یِوان تھوڑا، تھوڑا سختی۔ برابر کَتھ، گۄڈٕنِکۍ دۄہ چھِ یِوان تھوڑا۔ تۄہہِ آسیو باسیو مطلب مٲلۍ ترٛٲوِتھ بِستَر منٛز، اَسہِ اوس توٚت بِستَر ہُہ یہِ۔ مگر وٕچھِو تُہۍ، وٕچھِو، چھُ سکوٗن۔ برابر حظ چھِ، برابر۔ سکوٗن نٮ۪ماز پَرنَس۔ یوٗتاہ ژٕ توٚت بِستَر بناوَکھ نا، تیوٗت چھُ اَتھ منٛز ثواب۔ اَہَن۔ مگر آ۔ ہے ٹوٹھا، بہٕ وَنے کَتھ اَکھ، ہا۔ نٮ۪ماز چھَنہٕ ماہِ رمضانسٕے یوت پَرٕنۍ کِہیٖنۍ، آ۔ نٮ۪ماز چھےٚ پَرٕنۍ باقیَن رٮ۪تَن تہِ۔ اَہَن سا چھِ حقیٖقت، حقیٖقت چھےٚ۔ تِتھَے کٔنٮ۪تھ وٕچھ، یَتھ چھُ آسان اللہ تعالیٰ ہَن مِثال، سورُے چھُ اللہ تعالیٰ کَران چار، کُنِچ پریشٲنی چھَنہٕ روزان۔ خاص کر افطار ٹایمَس چھُ دُعا کَران، سُہ تہِ چھُ گژھان قبوٗل۔ یہِ چھُ رحمتُک رٮ۪تھ۔ بیٚیہِ چھُ آسان روزدار روزُن۔ ییٚلہِ بہٕ پانہٕ روٗدُس روزدار، تیٚلی روزن میٲنۍ بچہِ تہِ۔ صحیح، صحیح۔ بیٚیہِ گژھِ نہٕ آز کُن گژھُن کینٛہہ، اَسہِ چھِنہٕ خربٕز، اَسہِ چھِنہٕ ہٮ۪نہٕ وٮ۪ن۔ وٕچھ، باقٕے لَڑٲے تَتھ کُن گژھِ نہٕ گژھُن کِہیٖنۍ۔ وٕچھ گوٚبرا۔ صُبحٲے کَرے اَسہِ تیز، ژےٚ سۭتۍ تَتھ دِژ معٲفی۔ ہے گوٚبرا، أسۍ گۄڈٕ روزو أسۍ کنٹِنیوٗ۔ یہِ ژےٚ سیُن آسی نا آسان، أسۍ ہا کھٮ۪مو تہِ۔ أسۍ گۄڈٕ روزو أسۍ کنٹِنیوٗ روزدار۔ یہِ گوٚژھ نہٕ کَرُن۔ اَسہِ گژھِ آسٕنۍ سَتھ سِنۍ، اَدَے کھٮ۪مو بَتہٕ، کۄکَر گژھِ آسُن، رِستہٕ گوٚژھ آسُن، اَدٕ کھٮ۪مو بَتہٕ۔ تہِ تہِ سونٛچُن یِمَن بِچارٮ۪ن گَرِ ترٛیش کَم چھُ۔ پوٚز ہا چھُ۔ اوکُن ہا گژھِ نہٕ گژھُن، ٹوٹھا ژٕ کَر وۄنۍ کٲم۔ روزدار روزان۔ أسۍ شۄنٛگوے۔ ژٕ گژھِ نا سُلے وۄتھُن، آ۔ تَوَے، أسۍ شۄنٛگوے۔ یِتھَے کٔنٮ۪تھ، کیٛازِکہِ یہِ چھُ ماہِ رمضانُک رٮ۪تھ چھُنہٕ پَتہٕ واپَس یِوان کِہیٖنۍ۔ کِہیٖنۍ۔ تِم کۭتیٛاہ ٲسۍ یِم پٔتمِس ماہِ رمضانَس ٲسۍ، یَتھ ماہِ رمضانَس چھِنہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ برابر حظ، ییٚتہِ وَنو، وَلہٕ أسۍ ہے شۄنٛگوے وۄنۍ، بیٚہہ ژٕ آرام سان۔ بیٚہہ ژٕ آرام سان۔ بہٕ تھاوَے ژےٚ اَپارِ بِستَر ترٛٲوِتھ، ہاں؟ یوٗت نہٕ تیوٗت، یوٗت نہٕ تیوٗت، یَتھ کٔرِو دُعا۔ یوٗت نہٕ تیوٗت دُعا، آ۔ پنٛنٮ۪ن گۄناہَن مغفرت۔ صحیح، صحیح۔ ٹوٹھا صُبحٲے کٔرۍ زِ 10-20 مِنَٹ برونٛٹھٕے آلو۔ بہٕ کرو آلو پالو، کینٛہہ چھُنہٕ پرواے، ووٚنمو زُو پَنُن، یہِ کٔرِو آرام۔ اچھا، نیرو ٹوٹھا، مےٚ ووٚن مےٚ زُو۔ السلام علیکم ناظرین، امید چھےٚ تۄہہِ آسن سٲنۍ ویڈیو پسند یِوان۔ پسند یِنس سۭتۍ لایک، شیئر تہٕ کمنٹ۔ یہِ چھُنہٕ اکھ ڈرامہ کینٛہہ، یہِ چھےٚ اکھ نصیحت بنٲومٕژ اَسہِ۔ اتھ منٛز چھُ پننٮ۪ن أنٛدۍ پٔکۍ ہمساین ہُنٛد خیال تھاوُن۔ بیٚیہِ چھُ سانہِ کٲشِر برادری ہٕنٛدِ طرفہٕ اہلِ اسلامس رمضان مبارک۔ دِیِو اجازت، خدا حافظ۔